نحمده ونصلي ونسلم على رسوله الكريم، اما بعد۔ جموں کشمیر کٮ۪ن تمام باغیرت شخصن انفرادی طور تہٕ اجتماعی طور چھِ یِوان گُزٲرِش کرنہٕ کہِ شاہ ہمدان میموریل ٹرسٹ پامپور کِس ناوس پٮ۪ٹھ چھِ لُکھ گرٕ گرٕ، پرگن پرگن پھیران، گاوٕ گاوٕ پھیران، تِم دپان، "اَسہِ دِیِو سا اَمہِ خٲطرٕ چندٕ۔" اللہ تعالیٰ ہس کُن چھُ شُکُر کہِ شاہ ہمدان میموریل ٹرسٹ چھُنہٕ پامپرٕ وِسنِٹی نٮ۪بر زٕہٕنۍ درٛامُت۔ اگر نیران تہِ چھُ، تیٚلہِ چھِ تَمِچ قیادت سۭتۍ سۭتۍ آسان۔ بیٚیہِ چھِ تِم پننٮ۪ن مُحِبن نِش پانے گژھان یا مُحِب چھِ یوٗرۍ واتان پنُن سُہ نذرانہٕ ہٮ۪تھ۔ تہٕ اکھ جماعتھا اکھ چھِ درٛامٕژ، یِم چھِ لُکن لُٹاوان پرٛٮ۪تھ کُنہِ جایہِ۔ اَسہِ آیہِ گاندربل پٮ۪ٹھ تہِ فون، کپوارِ پٮ۪ٹھ تہِ فون، سوپورٕ پٮ۪ٹھ تہِ فون، ترالہٕ پٮ۪ٹھ تہِ فون، بڈگامہِ تہِ فون۔ راتھ چھِ یِہے جماعت ٲسمٕژ کُنزر بارہمولہ کِنۍ، تَتہِ چھِ ٲسمٕتۍ بدنام کران۔ پتہٕ ییٚلہِ تِمو بوٗز، تِمن اوس گوشن گۄڈَے گوٚمُت کہِ نسا ہے، تِم چھِنہٕ سۄمبراوان کِہیٖنۍ۔ پتہٕ گٔیے تِم تہٕ یِم ژھٕنمٕتۍ چھِ گاڑٮ۪ن منٛز۔ اس لیے یہِ حالت مد نظر تھاوِتھ چھُس بہٕ سٲرسٕے عوامس کران اپیل کہِ یتھ جایہِ یِم لُکھ پٮ۪ن، یِم شاہ ہمدان میموریل ٹرسٹ پامپرٕ کِس ناوس پٮ۪ٹھ آسن یژھان چندٕ جمع کرُن، گاڑٮ۪ن منٛز پھیران، تِمن چھُنہٕ یتھ ٹرسٹس سۭتۍ کِہیٖنۍ۔ یِم چھِ لُٹیر، لُکن چھِ لُٹراوان۔ مےٚ چھُ پوٗرٕ یقیٖن کہِ عوامن کرِ اتھ منٛز بھرپوٗر امداد اسہِ سۭتۍ، تعاوُن کرِ اسہِ سۭتۍ۔ باقی والسلام علیکم ورحمۃ اللہ وبرکاتہ۔